یِتھٕے پٲٹھۍ چھُ قیام اللیل۔ اوترٕ ٲس مےٚ اکھ، سُہ اوس مےٚ ترٛالس اندر پوٚرمُت۔ خطبہ اکھ پجیو مےٚ، مےٚ دپیو، یۄس یہِ تراویح، یہِ چھِ نفل نماز، اتھ پٮ۪ٹھ مہ ژٔتو لڑاے، 20 پروا، 8 پروا، اتھ کیٛاہ چھِ لڑٲے ژٔوٕنۍ؟ یہِ چھےٚ لڑایہِ ہُنٛد موضوع؟ پتہٕ ونیو مےٚ، یہِ چھِ نفل نماز، اگر کُنہِ ساتہٕ پیٚیہِ تہِ تہٕ گۄناہ گار گژھِ نہٕ انسان۔ نفر چھُ بٮ۪مار، فرض نماز ہیٚکیا ترٲیِتھ؟ گۄناہ گار گوٚو نہٕ، اگر تراویح ترٛایہِ تہِ گۄناہ گار گوٚو نہٕ۔ نفر چھُ سفرس منٛز، اگر تراویح ترٛایہِ گۄناہ گار گوٚوا؟ اگر فرض ترٛایہِ گۄناہ گار گوٚو۔ تی ونیو مےٚ، لُکن آو نہٕ سمجھ، دوٚپُکھ، نہ حض، مولوی صٲبن دوٚپ، یہِ چھَنہٕ پرنی۔ نبی رحمت صلی اللہ علیہ وسلم ترغیب دِوان، حکم کوٚرُکھ نہٕ صحابن کینٛہہ۔ کانٛہہ دی نہٕ ثٲبت کٔرِتھ صحابن کوٚرُکھ حکم کمیُک؟ تراویح پرنُک حکم کوٚرُکھ نہٕ، بلکہِ کوٚرُکھ امیُک ترغیب دِژٕکھ۔ من قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ ییٚمۍ قیام اللیل کوٚر ماہِ رمضانس اندر، تراویح بنیو پرن وول، کھڑا بنیو امامس سۭتۍ روزن وول، اجر عظیم کرٮ۪س عطا پروردگار، پٔتمٮ۪ن گۄناہن کرٮ۪س معاف پروردگار۔ بہٕ ونہٕ پنٕنۍ کتھ، مےٚ چھُنہٕ گژھان برداشت بہٕ ترٛاوٕ تراویح، بہٕ چھُس نہٕ ترٛاوان کینٛہہ۔ بہٕ یوٗتاہ چلہِ تیوٗتاہ کرٕ بہٕ کوٗشش پرنٕچ، ترٛاونٕچ کرٕ نہٕ بہٕ کوٗشش کینٛہہ۔ انتہٲیی کوٗشش بہٕ کران، بہٕ گوٚژھُس تراویح پرُن، بہٕ گوٚژھُس امامس پتہٕ پرُن۔ البتہ مےٚ ونیو بدل تناظرس اندر کتھ، نیوٗ لُکو اتھ تہِ غلط معنی کٔڑِتھ۔ نہ حض، مولوی صٲبن دوٚپ پرنی چھنہٕ، تہِ چھُنہٕ معاملہٕ کینٛہہ۔ بہرحال، ترغیب دِژ امِچ نبی رحمتن صلی اللہ علیہ۔ مزید یتھ رٮ۪تس تہِ مواقع فراہم، دُعہٕکۍ قبولیتٕکۍ مواقع فراہم کرن۔ صُبحن چھُکھ وۄتھنہٕ تہٕ وۄتھنٕے سہرس ژٕ۔ از ما چھُے ژےٚ مُشکل گژھان؟ ووٚتھُکھ سہرس، کائناتُک رۄب چھُے آلو کران، چھا کانٛہہ مغفرت ژھانڈن وول؟ مغفرت ہا کرٮ۪س پروردگار۔ او چھا کانٛہہ گۄناہ گار؟ چھا کانٛہہ عیال بار؟ چھا کانٛہہ بٮ۪مار؟ شفا ہا کرٮ۪س پروردگار۔ عرش مجید پٮ۪ٹھ پروردگار عالمین آسمانِ دُنیاہس پٮ۪ٹھ نزول۔ نزول کِتھ پٲٹھۍ کران، سُہ چھُ زانان پروردگار۔ آسمانِ دُنیاہس پٮ۪ٹھ نزول کران اور آلو دِوان، چھا کانٛہہ؟ چھا کانٛہہ بٮ۪مار؟ وَلہٕ بٮ۪مارن ہا کرٮ۪س شفا پروردگار۔ یہِ چھُ امہِ ورٲے، ماہِ رمضان ورٲے تہِ۔ مگر ماہِ رمضانس چھُے نہٕ ژےٚ مُشکل وۄتھُن، از چھُکھ ژٕ ہُشارے آسان اتھ ٹایمس۔ مگر ژٕ چھُکھ آسان آوُر۔ ژٕ چھُکھ آسان آوُر، ژےٚ چھُے نہٕ یادٕے روزان، ژٕ چھُکھ روزان غٲفِل۔ اَمے ساتہٕ کرو زارٕ پار کائنات کہِ رۄبا، بہٕ چھُسے واریاہ بوٚڑ گۄناہ گار، میانٮ۪ن گۄناہن کر مغفرت۔ میانٮ۪ن عیبن کر پردٕ پوشی، میٲنۍ خطا کر معاف۔ بہٕ چھُسے بٮ۪مار، بٮ۪مار ٲسِتھ کرُم شفایاب۔ بہٕ چھُسے عیال بار، پروردگارا، مےٚ کر یٲری۔ بہٕ چھُسے قرض دار، قرضس کرُم ادائیگی، مرض دار، مرضس کرُم شفا۔ اللہ تعالیٰ چھُ اورے آلو، مگر أسۍ چھِنہٕ یورٕ آلو۔ ترٛےٚ دُعا یِمن نہٕ رد چھُ کران پروردگار، یِمن دُعاہن نہٕ رد کران پروردگار، ڈائریکٹ قبول۔ دعوت الوالد لولده، مٲلۍ سُنٛد دُعا اولادس متعلق۔ مٲلۍ سُنٛد دُعا اولادس متعلق، یہِ چھُ زارٕ پار کران کائنات کہِ رۄبہ، میون اولاد کرُن آباد۔ رۄب چھُ دپان، نیر کوٚرمُے قبول۔ دوٚیِم، ودعوت المظلوم، مظلوم سُنٛد بد دُعا نہٕ رد کران۔ ودعوت الصائم، روزدر سُنٛد دُعا، یہِ تہِ نہٕ رد کران پروردگار۔ بیٚیِس حدیثس اندر کوٚر ودعوت المسافر۔ وۄنۍ زن اوس یہِ مول پتہٕ روزدر تہِ۔ مول اوس روزدر تہِ۔ أمۍ سُنٛد دُعا ما چھُ روزدر سُنٛد دُعا رد گژھان؟ پتہٕ چھُ یہِ مول تہِ۔ پتہٕ نیوٗتھ ژےٚ دۄدٕ گِلاس أمِس مٲلِس، دوٚپتھس، "مولا، ییٚمہِ سۭتۍ کر افطار۔" اکھ چھُ روزدر، بیٚیہِ چھُ مول۔ پتہٕ تُل أمۍ پنٕنۍ اتھٕ افطار ٹایمس تھوٚد، دوٚپُن، "پروردگارا، اے کریم رب، أمۍ أنۍ مےٚ یہِ نعمت، أمِس سورٕ روزِن زانٛہہ نعمت۔ اے کائنات کہِ رب، بہٕ کوٚرنس خۄش، گژھِ میون اولاد کرُن خۄش۔" ژٕ گژھکھا زانٛہہ غمگیٖن؟ زانٛہہ گژھکھ نہٕ غمگیٖن۔ اگر أمۍ مٲلۍ، أمۍ ماجہِ تُل یتھ تھوٚد، دوٚپُن، "پروردگارو، یہِ میون نیٚچوٗ کرُن، أمِس کرُم دُنیا تہِ آباد، أمِس کرُم آخرت تہِ آباد۔" اکھ چھُے روزدر مول، اکھ چھُے روزدر یہِ موج، بیٚیہِ چھُ یپٲرۍ مٲلۍ سُنٛد تہِ دُعا، ماجہِ ہُنٛد دُعا۔ اتھ نہ چھُے ردٕے کران پروردگار، گژھ کرُن مول موج رٲضۍ۔ ژےٚ گوٚوُے رٲضۍ کائناتُک رۄب۔ کائناتُک رۄب گوٚوُے رٲضۍ، یہِ دُنیا تہِ کری آباد پروردگار، ٲخرت تہِ کری آباد پروردگار۔ مگر از تہِ واریاہ تِم بدنصیب یِم مالٮ۪ن ماجن نِش، مول روزدر مگر تٔمِس نہٕ افطارس، نہ، تٔمِس نہٕ کھٔزٕر تہِ آو، سُہ ژھڑے تریشہِ سۭتۍ کران افطار۔ اولاد چھُ 10 قٕسمہٕ کھٮ۪وان، مگر مٲلِس چھُنہٕ دروازٕ یَلہٕ ترٛاوان۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا، من سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الناس، اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، يقول الله تعالى في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال الله تعالى في موضع آخر: فمن شهد منكم الشهر فليصم۔ وقال النبي صلى الله عليه وسلم: آتاكم رمضان شهر مبارك فرض الله عليكم صيامه، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. اللهم اشف مرضانا ومرضى الحاضرين. اللهم اشف مرضانا ومرضى الغائبين. اللهم اشفنا فإنك خير الشافين. اللهم ارحمنا فإنك خير الراحمين. ربنا تقبل منا صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم إنك عفو تحب العفو فاعف عنا. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. ربنا لا تسلط علينا من لا يرحمنا. اللهم إني أسألك علما نافعا ورزقا واسعا وعملا متقبلا وشفاء من كل داء. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کائناتس کُن خۄدا وٕچھ، مٲنراون وول آو۔ کائناتس کُن خۄدا وٕچھ، مٲنراون وول آو۔ مٔشرٲومٕتٮ۪ن سُواد ازلُک یاد پاون وول آو۔ مٔشرٲومٕتٮ۪ن سُواد ازلُک یاد پاون وول آو۔ آو ییٚمۍ گاش پزرُک، زول وُچھ بٲطل مِٹیو۔ آو ییٚمۍ گاش پزرُک، زول وُچھ بٲطل مِٹیو۔ بس کُنِس معبوٗدسٕے وۄنۍ سجدٕ دیاون وول آو۔ بس کُنِس مسجوٗدسٕے وۄنۍ سجدٕ دیاون وول آو۔ انہِ گٹہِ اوس نال وولمُت، جہالت بامے عروج۔ انہِ گٹہِ اوس نال وولمُت، جہالت بامے عروج۔ الفتُک موے عرب عجمس بٲگراون وول آو۔ الفتُک موے عرب عجمس بٲگراون وول آو۔ مٔشرٲومٕتٮ۪ن سُواد ازلُک یاد پاون وول آو۔ بے سہارن ہُنٛد سہارا، غمزدن ہُنٛد غمخوار۔ بے سہارن ہُنٛد سہارا، غمزدن ہُنٛد غمخوار۔ لژھ گٔمٕتٮ۪ن شان شوکت رتبہٕ دیاون وول آو۔ لژھِ گٔمٕتٮ۪ن شان شوکت رتبہٕ دیاون وول آو۔ کائناتس کُن خۄدا وُچھ، مٲنراون وول آو۔ مٔشرٲومٕتٮ۪ن سُواد ازلُک یاد پاون وول آو۔ صلی اللہ علیہ وسلم۔ سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان أکِس عظیم رٮ۪تس اندر پنُن پان لبان۔ یہِ رٮ۪تھ چھُ واریاہ زیادٕ قۭمتی، ییٚمہِ رٮ۪تٕکۍ لمحات تہٕ لحظات چھِ واریاہ زیادٕ قۭمتی۔ انسانس اگر یہِ چیٖز فکرِ تر، یہِ ماہ رمضان کوٗت چھُ میانہِ خٲطرٕ قۭمتی، تیٚلہِ کرِ یہِ ییٚمہِ کِس أکِس أکِس سیکنڈس قدر۔ یہِ کرِ نہٕ ییٚمیُک اکھ سیکنڈ تہِ ضایع۔ یہِ بنہِ نہٕ یتھ رٮ۪تس اندر تمہِ انداز آرام تہٕ نِندٕر تراون وول، بلکہِ روزِ یہِ یتھ رٮ۪تس سٲرسٕے عبادتس اندر۔ کیازِ یہِ چھُ مومنہٕ سٕنٛدِ خٲطرٕ اکھ سیزن اکھ کماونُک۔ مےٚ ؤنِو یَوٕ تہِ مثال، یِتھ پٲٹھۍ ییٚتہِ عیٖز برونٛٹھ ژور دۄہ، ترٛےٚ دۄہ اکھ دُکاندار چھُ دُکان یَلہٕ تھاوان، پتہٕ نہٕ بنٛدٕے کران، بلکہِ ییٚمِس چھُ بتہٕ کھیوٚن تہِ مٔشتٕے گژھان یِمن ترٛٮ۪ن دۄہن، ژورن دۄہن، دپان یہِ چھُم سیزن۔ یِتھٕے پٲٹھۍ چھُ ماہ رمضان سیزن۔ اگر أمِس کماوُن تگہِ، یہِ کمایہِ واریاہ زیادٕ۔ اصل کیٛاہ ضروٗرت کائنات کِس رۄبس؟ ژےٚ تہٕ مےٚ دۄہس فاقے تھٲیِتھ، تریش بنٛد کٔرِتھ، کیٛاہ حٲصِل کائنات کِس رۄبس؟ تٔمِس چھا عظمتس ہُران؟ ژٕ روزکھ نہٕ روزدر، تٔمِس چھا قۄدرتس کم گژھان؟ نہ، نہ، نہ۔ رۄب دپان، یہِ چھُے ژےٚ پننہِ خٲطرٕ، لعلکم تتقون، ژٕ بنکھ پرہیزگار۔ ییٚلہِ پرہیزگار بنکھ، بہٕ گنڈے عزتُک دستار یتھ دُنیاہس اندر تہِ، عزتُک دستار گنڈے ٲخرتس اندر تہِ۔ اگر نافرمان بنیوکھ، یہِ دُنیا تہِ چھُ یتھ معاملس اندر رسوٲیی، ٲخرتس اندر ٲسٕے، اللہ بچٲیِن، رسوٲیی چون مقدر۔ بہرحال، انسانس پزِ یہِ چیٖز پننہِ جایہِ خیال کرُن، مےٚ گژھِ نہٕ لمحات ضایع گژھٕنۍ کینٛہہ۔ ضایع دٔپِتھ کیٛاہ گوٚو؟ ضایع دٔپِتھ کوٚر بیان پیغمبر اسلام صلی اللہ علیہ وسلمن، من لم يدع قول الزور وعمل به، ییٚمۍ نہٕ اَپُز وَنُن ترٛوو تہٕ اَپزِس پٮ۪ٹھ عمل کرٕنۍ ترٛٲو، ليس لله حاجة أن يدع طعامه وشرابه۔ اللہ تعالیٰ چھُنہٕ تیٚلہِ حاجت ژٕ ترٛایَکھ بَتہٕ کھیوٚن تہٕ ترٛیش چیٚنۍ، اگر نہٕ ژےٚ اَپُز ترٛووُتھ تہٕ اَپزِس پٮ۪ٹھ عمل ترٛٲوُتھ۔ اسا یہِ کۄس جماعت آسہِ یِمن متعلق بیان آو کرنہٕ، كم من صائم ليس له من صيامه إلا الذم۔ تِم کۭتیاہ روزدار یِمو فاقہٕ فاقہٕ آسہِ کوٚرمُت دۄہس، تریش بتہٕ ترٲیِتھ سورُے کینٛہہ، افطار تہِ کوٚرُکھ، سحرن تہِ ؤتھۍ، قیام تہِ کوٚرُکھ، مگر رۄب دپان یِمن گژھِوٕ نہٕ فاقہٕ ورٲے کِہیٖنۍ حٲصِل۔ وٕچھِو، یہِ کۄس جماعت آسہِ، تُہۍ بوٗزِو آرام سان۔ یہِ آسہِ سۄ جماعت، ییٚمۍ آز باتھ روٗمس اندر کۄلکس کٔر، یہِ کٔرٕن ییٚتے پٮ۪ٹھ واپس۔ دوٚپُن، اکھ قطرٕ گوٚژھُم نہٕ بۄن گژھُن۔ أمِس ییٚلہِ ونان، کیازِ؟ دپان، مےٚ چھُ رۄب وٕچھان، روزن واتِم نۄقصان، مےٚ پھُٹ دۄہ، اکھ قطرٕ گوٚژھ نہٕ بۄن گژھُن۔ اگر أمِس یہِ خیال برابر وُہٕرۍ ؤرِیَس روٗد، مےٚ چھُ رۄب وٕچھان، أمِس چھُ روزٕ قبوٗل، أمِس چھُ روح گوٚمُت حٲصِل۔ قبوٗل گژھُن گوٚو نہٕ، اَتھ میلہِ اجر، اجر تہِ میلہِ، مگر أمِس چھُ روح توٚرمُت فِکرِ۔ ماہِ رمضان چھُ ہیٚچھناوان أمِس یی، ژےٚ چھُے رۄب وٕچھان، ژٕ چھُکھ نہٕ اَوَے یہِ ترٛیشہِ قطرٕ بۄن والان۔ وۄنۍ گوٚژھُے ژےٚ یہِ برابر وُہٕرۍ ؤرِیَس روزُن، مےٚ چھُ رۄب۔ اگر ژےٚ یہِ حٲصِل، یہِ روح گوٚوُے تہٕ ژٕ گوٚوُکھ کامیاب۔ اگر نہٕ گوٚوُے حٲصِل، تیٚلہِ زان مےٚ چھُ گٔمٕتۍ فاقے یوت۔ ییٚلہِ وۄنۍ أسۍ نظر ترٛاوو، اَسہِ چھا آز تامَتھ، مےٚ چھا گوٚمُت پٔتمٮ۪ن 30 ؤرِین یہِ حٲصِل؟ بہٕ ما اوسُس ماہِ رمضان سۭتۍ ترٛیشہِ قطرس کھوژان کۄلہٕ کٔژ؟ یُتھُے ماہِ رمضان اوس مۄکلان تہٕ بہٕ اوسُس بیرٕے ژھٕنان ڈٲلِتھ 1 میٖٹر۔ مےٚ کٔرۍزیو معاف۔ بہٕ ما اوسُس پتہٕ ماہِ رمضان نیٖرِتھٕے 50,000 قسم، امہِ ساتہٕ اوس نا وٕچھان پروردگار۔ ییٚلہِ ژےٚ یہِ اکھ قطرٕ دوٚپُتھ ترٛیش، تیٚلہِ کیٛاہ؟ یہِ حلال چھُ، وال تہٕ بۄن کُن، پریشٲنی کیٛاہ چھے؟ دپان، نہ حض، رۄب چھُم نا وٕچھان، روزن واتہِ نۄقصان۔ ہا، ہورے ایٖمانس ووت نۄقصان، ژےٚ نَے بیٚیہِ کِہیٖنۍ گوٚوُے حٲصِل۔ یہِ چھُکھ ژٕ فاقے یوت دِوان، ژےٚ کتھ چھُے فاقہٕ دِنۍ؟ مہ روز روزدار۔ اگر نہٕ ژےٚ روح حٲصِل، روح چھُ اَمیُک یی، ژےٚ گوٚژھُے وُہٕرۍ ؤرِیَس روزُن اکھ اکھ قدم کرنہٕ وِزِ خیال، مےٚ چھُ وُچھان ذاتِ ذوالجلال حضرت اللہ۔ ژٕ چھُکھ چھٔنۍ تہِ تولان، ژٕ چھُکھ اَپُز تہِ کران، ژٕ چھُکھ رِشوت تہِ کھٮ۪وان، ژٕ چھُکھ سوٗد تہِ کھٮ۪وان، دَپان چھُکھ، نہ حض، ماہِ رمضان دوٚرُم نہ۔ ییٚلہِ نہٕ روحٕے گوٚو حٲصِل، تِم کۭتیٛاہ روزدر یِمن نہٕ فاقہٕ ورٲے کِہیٖنۍ حٲصِل۔ وَكَم مِّن قَائِمٍ لَيْسَ لَهُ مِنْ قِيَامِهِ إِلَّا السَّهَرُ۔ کۭتیٛاہ تِم یِمو راتس کوٚر قیام، راتس شبِ بیدٲری، 8 بجکھ، ہاں؟ 20 بجکھ، 30 بجکھ، 40 بجکھ، راتس روٗدۍ کھڑا۔ سہل ما چھُ قیام کرُن؟ گنٹہٕ سۭتۍ چھِ گژھان کٕکراے نفرس۔ دپان، نہ حض، یہِ گوٚو زیادٕ، گنٹہٕ گوٚژھ نہٕ آسُن۔ اے، اوٚڑ گنٹہٕ کڑہاو تہٕ نیرہاو۔ یِمن راتس قیام آسہِ کوٚرمُت، پتہٕ چھُس دپان، ژےٚ گوٚوُے نہٕ کِہیٖنۍ حٲصِل، صرف وُنیُنٛدرٕے یوت۔ ما چھِ لۄکٕٹ کتھ؟ مٔزوٗرن کٔر مٔزوٗرۍ، پتہٕ دوٚپنس، وۄنۍ میلی نہٕ مٔزوٗرۍ، نیر گژھ۔ یہِ ودِ، یہِ پان مارِ، دپہِ پرور، اے مٲلکہٕ، مےٚ دۄہس کوٚرمے کٲم، مےٚ دۄہس پان تھۄکرومے، مےٚ ییٖژ کٲم کٔر، مےٚ کیٛازِ ترِ نہٕ مٔزوٗرۍ؟ یہِ مارِ نا پان۔ رٮ۪تس چھُ أمۍ قیام کوٚرمُت، پتہٕ چھُس دپان، ژےٚ گوٚوُے وُنیُنٛدرٕے یوت حٲصِل۔ رۄبہٕ، مےٚ کیٛازِ گوٚو وُنیُنٛدرٕے یوت حٲصِل؟ ژٕ اوسُکھ 11 بجہِ کالہٕ 12 بجہِ شۄنٛگان، صُبحن اوسُکھ 3 بجہِ بیٚیہِ وۄتھان۔ امیُک روح اوس یہِ چیٖز، اگر ژےٚ وۄنۍ شوال پتن یہِ عشاء باجماعت پوٚرُتھ، فجر باجماعت پوٚرُتھ، ژٕ دپ مےٚ چھُ روح حٲصِل۔ اصل چھےٚ نا ٹریننگ یی؟ ٹریننگ چھے ژےٚ یی، ژٕ گوٚژھکھ کتھ پٮ۪ٹھ کھڑا گژھُن؟ خۄفتنس تہٕ فجرس پٮ۪ٹھ۔ یہِ چھے ژےٚ تٔتھۍ ٹریننگ۔ کالہٕ چھُے ژےٚ 11 بجہِ، 12 بجہِ شۄنٛگُن، صُبحن چھُکھ 3 بجہِ تُلُن، رٮ۪تس روزی عادت، امہِ پتہٕ بنکھ خۄفتن باجماعت پرن وول، فجر باجماعت۔ اگر نہٕ ژےٚ شوالس منٛز پوٚرُتھ، ژےٚ چھُے گوٚمُت کیٛاہ حٲصِل؟ وُنیُنٛدرٕے یوت۔ یہِ تھٲیزِ یاد۔ چانہِ بتہٕ کھٮ۪نہٕ سۭتۍ، ترٛیش ترٛاونہٕ سۭتۍ چھُے نہٕ رۄبس فٲیدٕ۔ بوز، بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلم، مےٚ کوٚر رۄبن بیان۔ یا ابن آدم، اے آدم صٲبنہِ اولاد، لو ان اولکم و آخرکم و جنکم و انسکم۔ اے آدم صٲبنہِ اولاد، اگر تُہۍ اولین و آخرین سٲری گٔژھِو جمع أکسٕے میدانس اندر، پتہٕ بٔنِو سٲری نافرمانٕے یوت، سٲری بٔنِو بے وفا، سٲری بٔنِو ڈاکوٕے یوت، سٲری بٔنِو مشرکٕے یوت، سٲری بٔنِو فٲجر تہٕ فٲسقٕے یوت۔ میٲنِس قۄدرتس، میٲنِس عظمتس گژھِ نہٕ مچھِ ہٕنٛدِ پکھِ برابر تہِ کمی۔ یا ابن آدم، لو ان اولکم و آخرکم و جنکم و انسکم۔ اے آدم صٲبنہِ اولاد، جن انسان اولین آخرین گٔژھِو أکسٕے میدانس اندر جمع، پتہٕ بٔنِو سٲری فرمان بردارٕے یوت، سٲری بٔنِو وفادارٕے یوت۔ میٲنِس عظمتس، میٲنِس قۄدرتس گژھِ نہٕ مچھِ ہٕنٛدِ پکھِ برابر تہِ ہُرٮ۪ر۔ یہِ چھُے پننہِ خٲطرٕ۔ یہِ کران چھُکھ، ژےٚ چھُے پنُن پان بچاوُن، قوا انفسکم و اہلیکم نارا۔ اگر تگی بچاوُن، بچاو، تگی نہٕ بچاوُن، رۄبس چھنہٕ فرقہ پٮ۪وان۔ نہ، نہ، نہ۔ ژٕ دُہلۍ کھاو روز تہٕ ژٕ کیٛاہ کر تہٕ ژٕ کِتھ پٲٹھۍ خۄش گژھی، ماہِ رمضانس اندر تہِ ژوٗرٕ کر تہٕ تھپہٕ دِ تہٕ رِشوت رٹ تہٕ تٔمِس چھنہٕ فرقہ پٮ۪وان۔ سُہ چھُ بے نیاز پروردگار، سُہ چھُ صمد۔ اگر ژےٚ پان چھُے بچاوُن، پان بچاو، نتہٕ چھُے یتھ دُنیاہس اندر تہِ رسوٲیی تُلٕنۍ، ٲخرتس اندر تہِ۔ امہِ نِش بچٲیِن تۄہہِ تہِ پروردگار، اسہِ تہِ بچٲیِن پروردگار۔ آمین یا رب العالمین۔ رب کرن بیان، کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ شاید کہ تُہۍ بٔنِو پرہیزگار۔ یہِ نہ چھُنہٕ تۄہے یوت روزٕ، بلکہ پتھ کُن تہِ دَرِمٕژ لُکو روزٕ، بلکہ تُہنٛدِ کھۄتہٕ سخت روزٕ۔ تِمن اوس نہٕ سحری، نہ، نہ، نہ۔ تِمن اوس پٮ۪وان اکہِ دۄہ شامن، پتہٕ اوس بیٚیہِ دۄہ شامن بیٚیہِ، سحر وروسُے۔ تِم ٲسۍ روزان۔ تِمن ٲس گرٕ واجنہِ حرام راتس تہِ۔ راتس تہِ آسہٕ گرٕ واجنہِ حرام۔ حالانکہ یتھ امتس تہِ گۄڈٕ گٔیو، یتھ امتس تہِ۔ پتہٕ آو حکم بیٚیہِ، نسا راتس اندر چھُ گرٕ واجنہِ حلال، نتہٕ اوس راتس تہِ تہٕ دۄہس تہِ۔ افطارن اوس کھیوٚن، پتہٕ اوس نہٕ ٹوٹلی دۄہس کھیوٚن، مگر تِم بنے درن وٲلۍ۔ ژےٚ تہٕ مےٚ دِتُکھ سحر، اوے کوٚرُکھ بیان، سحر ٲسۍزیو کھران، سحر ٲسۍزیو کھٮ۪وان۔ اگر اکُے لُقمہٕ تہِ ٲسِو، اگر کھٔزرٕ تہِ ٲسِو کھٮ۪وان، سحرس اندر چھُ برکت۔ سحر ٲسۍزیو، بیٚیہِ کر ٲسِو سحر کھٮ۪وان؟ کالے تھوٚو کھٮ۪تھ۔ مےٚ ووٚنیو پٔتمہِ لٹہِ تہِ، أڑۍ چھِ دپان، نہ حظ، مےٚ چھُنہ پتہٕ صُبحن منڈی گژھُن، بہٕ کھٮ۪مے کٔژِ بجہِ؟ بہٕ کھٮ۪مے 3 بجہِ تہٕ نیرٕ منڈی۔ یہِ چھُے نہٕ سحر وحر کینٛہہ۔ سحر چھُ کھیوٚن، اتھ چھُ تاخیر کرُن۔ 5:30 چھُ بنٛد، 5:30 برونٛٹھ 1 منٹ، 2 منٹ، توٚتس تام روٗزِ سحر کران۔ یعنی ٲخری ٹایمس کوٚر سحر، کالے تھوٚو نہٕ کٔرِتھ، 2 بجہِ کوٚر نہٕ، 3 بجہِ کوٚر نہٕ، 4 بجہِ کوٚر نہٕ، بلکہِ کوٚر ٲخری ٹایمس پٮ۪ٹھ سحر۔ یہِ ہیٚچھنٲو اسلامن، سحرس کٔرِو تاخیر۔ خٲرس اندر چھُ توٚتن تام، یوٚتن تام سحرس تاخیر، یوٚتس تام افطارس کٔرِو جلدی۔ یُتھُے غروب آفتاب تیُتھُے۔ مگر کٔشیٖرِ ہُنٛد ما مانی، ییٚتہِ گژھن لڑایہِ، دپان نم گٔے اہل حدیث کۄٹہٕ۔ ہے، 2 منٹ برونٛٹھٕے، 2 منٹ برونٛٹھ کُس کرِ؟ یہِ گٔے بدقسمتی، 2 منٹ برونٛٹھ چھِنہٕ أسۍ کران۔ البتہ أسۍ چھِنہٕ احتیاطٕکۍ 2 منٹ تھاوان، أسۍ چھِ دپان یُتھُے غروب گوٚو تیُتھُے کٔرِو۔ یی چھُنہ اسلام۔ نبی رحمتن فرموو، یُتھُے غروب گوٚو آفتاب تیُتھُے کٔرِو احتیاط، یعنی تیُتھُے کٔرِو افطار۔ اتھ چھُنہٕ احتیاطٕکۍ 2 منٹ، خبر گوٚوا نہ گوٚوا۔ آزے چھِ ٹیکنالوجی، آز نہ چھُنہٕ اتھ منٛز پرواے۔ غروب آفتابٕے چھُ پاے کر گوٚو، یُتھُے گوٚو تیُتھُے کوٚر افطار۔ 2 منٹ برونٛٹھ چھِنہٕ أسۍ افطار کران۔ اتھ چھنہٕ تاخیر کرٕنۍ کینٛہہ، پتہٕ پرٛارُن حظ گوٚوا نہ گوٚوا، یُتھُے گوٚو تیُتھُے کوٚر افطار۔ تیٖتِس کالس روزِ اُمت خٲرس اندر۔ ییٖتِس کالس سحرس تاخیر کرِ، افطارس کرِ جلدی۔ یہِ فرمو اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ وسلم۔ یہِ چھُ سُہ رٮ۪تھ یُس رۄبِ کائناتن فرض کوٚرمُت امہِ چہِ روزٕ۔ یعنی یہِ چھُ اسلام کٮ۪ن بُنیادن اندر۔ یُس اتھ بنیو انکار کرن وول، فقد کفر، سُہ کوٚر کفر، سُہ درٛاو خارج اسلام۔ ییٚمۍ ماہ رمضانس کیٛاہ کوٚر؟ انکار کوٚر۔ انکار کیٛاہ گوٚو؟ نہ حظ آیہِ شہمت، نعوذ باللہ۔ ہتہٕ حظ آو لوٚگ رٮ۪تس پٮ۪ٹھ، نعوذ باللہ۔ أمِس پزِ کلمہٕ نوٚو، أمِس پزِ کلمہٕ پرُن نوٚو۔ ییٚمِس ماہ رمضانُک گژھِ دِلس منٛز خیال، ہے، بٔلۍ ماہ رمضان رٮ۪تس عذاب، نعوذ باللہ۔ أمِس پزِ ایٖمانس چیک، مےٚ چھا کہِ ایٖمان کِنہٕ؟ چھُنا اڑٮ۪ن اسہِ منٛز یہِ تہِ گژھان پرابلم۔ دپان حظ، آ، ماہ رمضان کیٛاہ بہٕ چھُس خۄش کتھ، نعوذ باللہ۔ نہ، انسان گوٚژھ خوشی سان استقبال کرُن اور وژھِ وٲنجہِ دڑن وول بنُن۔ أمِس کیٛاہ کوٚرُکھ بیان؟ من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ یُس ماہ رمضان درن وول بنیو ایمان و احتساب سان، یعنی دلچو امید گہرٲیو سان بنیو درن وول، وژھِ وٲنِج بنیو درن وول، پٔتمٮ۪ن گۄنہن کرٮ۪س معاف پروردگار۔ یِتھٕے پٲٹھۍ چھُ قیام اللیل۔ اوترٕ ٲس مےٚ اکھ، سُہ اوس مےٚ ترالس اندر پوٚرمُت۔ خطبہ اکھ پجیو مےٚ، مےٚ دپیو، یۄس یہِ تراویح، یہِ چھِ نفل نماز، اتھ پٮ۪ٹھ مہ ژٔتو لڑاے، 20 پروا، 8 پروا، اتھ کیٛاہ چھِ لڑٲے ژٔوٕنۍ؟ یہِ چھَنہٕ لڑایہِ ہُنٛد موضوع۔ پتہٕ ونیو مےٚ، یہِ چھِ نفل نماز، اگر کُنہِ ساتہٕ پیٚیہِ تہِ تہٕ گۄناہ گار گژھِ نہٕ انسان۔ نفر چھُ بٮ۪مار، فرض نماز ہیٚکیٛاہ ترٲیِتھ؟ گۄناہ گار گوٚو نہٕ، اگر تراویح ترٛایہِ تہِ گۄناہ گار گوٚو نہٕ۔ نفر چھُ سفرس منٛز، اگر تراویح ترٛایہِ گۄناہ گار گوٚوا؟ اگر فرض ترٛایہِ گۄناہ گار گوٚو۔ تی ونیو مےٚ، لُکن آو نہٕ سمجھ، دوٚپُکھ، نہ حظ، مولوی صٲبن دوٚپ، یہِ چھَنہٕ پرنی۔ نبی رحمت صلی اللہ علیہ وسلم ترغیب دِوان، حکم کوٚرُکھ نہٕ صحابن کینٛہہ۔ کانٛہہ دی نہٕ ثٲبت کٔرِتھ صحابن کوٚرُکھ حکم کمیُک؟ تراویح پرنُک حکم کوٚرُکھ نہٕ، بلکہِ کوٚرُکھ امیُک ترغیب دِژٕکھ۔ من قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ ییٚمۍ قیام اللیل کوٚر ماہ رمضانس اندر، تراویح بنیو پرن وول، کھڑا بنیو امامس سۭتۍ روزن وول، اجر عظیم کرٮ۪س عطا پروردگار۔ پٔتمٮ۪ن گۄناہن کرٮ۪س معاف پروردگار۔ بہٕ وَنہٕ پنٕنۍ کتھ، مےٚ چھُنہٕ گژھان برداش بہٕ ترٛاوٕ تراویح، بہٕ چھُس نہٕ ترٛاوان کینٛہہ۔ بہٕ یوٗتاہ چلہِ تیوٗتاہ کرٕ بہٕ کوٗشش پرنٕچ، ترٛاونٕچ کرٕ نہٕ بہٕ کوٗشش کینٛہہ۔ انتہٲیی کوٗشش بہٕ کران، بہٕ گوٚژھُس تراویح پرُن، بہٕ گوٚژھُس امامس پتہٕ پرُن۔ البتہ مےٚ ونیو بدل تناظرس اندر کتھ، نیوٗ لُکو اتھ تہِ غلط معنی کٔڑِتھ۔ نہ حظ، مولوی صٲبن دوٚپ پرنی چھنہٕ وۄنۍ، تہِ چھُنہٕ معاملہٕ کینٛہہ۔ بہرحال، ترغیب دِژ امِچ نبی رحمتن صلی اللہ علیہ۔ رمضان چھُ بنیادی رُکنن اندر اسلام کٮ۪ن، بنی الاسلام علی خمس، شہادت ان لا الہ الا اللہ وان محمدا عبدہ ورسولہ اور واقام الصلاۃ وایتاء الزکاۃ۔ امہِ پتہٕ کوٚرُکھ بیان وصوم رمضان، ماہ رمضان چہِ روزہ کریو فرض ذات ذوالجلال حضرت اللہ، یُس یِمن بے قدری کرن وول، رمضانس تراون وول بنہِ عمدن تہٕ قصدن۔ اگو مسافر، بیمار یا بدل معاملہ آسہِ، ییٚمِس عذر آسہِ، أمِس کوٚرُکھ بیان، أمِس کوٚرُکھ بیان، سُہ کرِ امہِ پتن یِمن روزن قضا۔ یُتھُے سفر پٮ۪ٹھ واپس یِیہِ، امہِ پتہٕ دَرِ بیٚیہِ روزٕ۔ امہِ پتہٕ کرِ قضا تِمن روزن، یِم روزٕ۔ بٮ۪مار گوٚو ٹھیٖک، امہِ پتہٕ کرِ قضا۔ وۄنۍ گوٚو دائمی بٮ۪مار کانٛہہ، یُس نہٕ ٹھیٖک ہیٚکہِ گٔژھِتھ، تِمن بٮ۪مارن تہِ کٔرِن شفا پروردگار۔ سانٮ۪ن بٮ۪مارن تہِ کٔرِن شفا پروردگار۔ واریاہ چھِ ہسپتالن اندر۔ وُنہِ اوسُم نیٚبٕرۍ کَنۍ اکھ بوے ونان، اتہِ چھُ انسانس، واللہ، بہٕ چھُس گۄناہ گار، کمزور، مےٚ چھُ اکثر ووٚنمُت یہِ، بہٕ چھُس کم علم تہٕ بیٚیہِ کم عمل، مگر اُمید سان، دوٚپُن، بہٕ حظ اُمید سان یِوان، بے اولاد چھُس۔ کر تہٕ پروردگارس زارٕ پار، سوزٮ۪م نہٕ اولاد پروردگار۔ واریاہ بٲے یِم یوٚتھن یِوان اُمید سان، مےٚ گۄناہ گارس نِش پروردگارس، ژٕ تھاوُکھ پننہِ دربار قبول، حاجت روٲیی کرُکھ، مشکل کشٲیی کرُکھ۔ آمین یا رب العالمین۔ انسانس پزِ یتھ رٮ۪تس اندر واریاہ زیادٕ اللہ تعالیٰ ہس منٛگہٕ منٛگ، زارٕ پار کرُن، اللہ تعالیٰ چھُ قبول۔ یُس یتھ رٮ۪تس بے قدری کرن وول بنہِ، تٔمِس چھُ زبردست ایذا اللہ تعالیٰ سٕنٛدِ دربار۔ یُس ہنٛگہٕ منٛگے بنہِ دُہٕلۍ کھاو روزن وول، پتہٕ گوٚو کانٛہہ دائمی بٮ۪مار، تٔمِس متعلق چھُ سُہ کرِ کیٛاہ؟ سُہ دی فدیہ، طعام المسکین، کول تہِ تہٕ کاج تہِ۔ یعنی رٮ۪تس اگر 30 دۄہ چھِ، 60 پلیٹن کرِ سُہ حساب، سُہ دی کٲنٛسہِ غریٖبس اندر، تٔمِس والہِ تِتھٕے پٲٹھۍ نکھٕ پروردگار۔ مگر یُس بٮ۪مار ٹھیٖک گژھِ، أمِس چھُ امہِ پتن امیُک کیٛاہ کرُن؟ أمِس چھُ امیُک یِم روزٕ واپس درنہِ۔ کر دَرِ؟ ؤریس منٛز چھس، یا امہِ پتن ییٚمہِ ساتن أمِس باسہِ بہٕ گوٚوُس ٹھیٖک، تمہِ ساتن کرِ قضا۔ یِتھٕے پٲٹھۍ سۄ کوٗر، سۄ موج، سۄ ہمشیر، ییٚمِس رٮ۪تُک تکلیٖف، ییٚمے ساتہٕ رٮ۪تُک تکلیٖف تہٕ امے ساتہٕ مۄکلیو روزٕ۔ اگر یہِ 1 بجہِ تہِ، اگر یہِ افطار ٹایم برونٛٹھ 10 منٹ تہِ گژھِ، دۄہ مۄکلیو، یہِ گٔے دُہٕلۍ کھاو۔ أمِس چھُ امہِ پتن یِمن ترٛٮ۪ن، ژورن، پانٛژن دۄہن ہُنٛد قضا کرُن۔ بہرحال، ییٚمہِ عمدن قصدن ترٛوو، بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، ابو امامہ باہلی رضی اللہ تعالیٰ عنہ راوی حدیث، دپان مےٚ بوٗز از زبانہِ درفشاں محمد رسول اللہ صلی اللہ علیہ وسلم، وبین انا نائم اذا اتانی رجلان۔ میانہِ یارو، بہٕ اوسُس آرامس اندر، بہٕ اوسُس آرامس اندر، مےٚ آیہِ زٕ فرشتہٕ، زٕ شخص، تِمو تُلُس بہٕ، تِمو کوٚر مےٚ دۄن بازوٗ مُبارکن تھپھ۔ بہٕ تُلہوس اور۔ فأتى بي جبلا وعرا فقال لي اصعد فقلت إني لا أطيق۔ مےٚ آو بُتھِ بوٚڑ بال، بوٚڑ پہاڑ، دوٚپُکھ، کھس حظ یتھ پہاڑس یا رسول اللہ صلی اللہ علیہ وسلم۔ إني لا أطيقه، بہٕ ہٮ۪کہٕ نہٕ اتھ بالس کھٔسِتھ، مےٚ چھُنہٕ طاقت، بہٕ کرٕ یہِ بال کراس۔ یِمو کوٚر بیان، إنا سنسهله لك، أسۍ حظ کرو تُہنٛدِ خٲطرٕ آسان یہِ بال کراس کرُن یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ بہٕ بالس پٮ۪ٹھ ووتُس، بال کُس کوٚر کراس، اور اذا انا باصوات شدیدۃ، مےٚ بوٗز زبردست چیخ و پکار، مےٚ بوٗز زبردست ہولناکی، زبردست کرٛٮ۪کہٕ۔ مےٚ کوٚرمکھ بیان، فقلت ما هذه الاصوات؟ اے یوتن انن والیو، یِم چیخ پکار کیٛاہ، یِم سخت کرٛٮ۪کہٕ کیٛاہ بوزان؟ قالوا هذا أواء أهل النار، یِم حض چھِ جہنمین ہٕنٛز کرٛٮ۪کہٕ یا رسول اللہ۔ یِم حض جہنمی چیخ پکار تُلن جہنمس اندر، یِم حض جہنمی کرٛٮ۪کہٕ دِوان جہنمس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ رۄبہ یتھ جماعتس دِ نجات۔ از چھُ ماہ رمضان، عرش مجید کیا آغا، از چھُکھ ژٕ اکثرن دِوان جہنم نِش نجات۔ رۄبہ کرہن نا یہِ جماعت تہِ جہنم نِش آزاد۔ سٲنۍ والدین کرُکھ آزاد، احباب و اقارب کرُکھ آزاد، سٲنۍ ذُریت کرُن آزاد، ونن وٲلۍ تہٕ بوزن وٲلۍ کرُکھ آزاد۔ آمین یا رب العالمین۔ یہِ حض جہنمین ہٕنٛز کرٛٮ۪کہٕ۔ اور ثم انطلق بی فإذا أنا بقوم معلقین بعراقیبہم۔ امہِ پتہٕ آوُس بہٕ برونٛٹھ پکناونہٕ، مےٚ وُچھ جماعت اکھ اُلٹہٕ لٹکٲیِتھ۔ جماعت وُچھُم اُلٹہٕ لٹکٲیِتھ، یِمنٕے وُچھُم نم پرٛاژٕ ژٔٹِتھ، یِمن یِم پرٛاژٕ آمژٕ ژٹنہٕ تہٕ خوٗن وسان۔ مےٚ کوٚرمکھ بیان، اے یوتن انن والیو، قلت من هؤلاء؟ یِم کم، یِمن کیٛاہ عذاب، یِمن کیٛاہ دلیل، یِم کم اُلٹہٕ لٹکاونہٕ آمٕتۍ، یِمن آمژٕ پرٛاژٕ ژٹنہٕ تہٕ خوٗن وسان؟ قال هؤلاء الذین، یِم حض چھِ تِم لوٗکھ، یفطرون قبل تحلۃ صومہم، یِم حض دۄہس ٲسی بنان کھٮ۪نہٕ وٲلۍ، یِم ٲسی نہٕ بنان روزدر روزن وٲلۍ یا رسول اللہ۔ یعنی یِم ٲسۍ روزن بنان بے قدری کرن وٲلۍ، یِم ٲسی نہٕ بنان روزدر روزن وٲلۍ۔ یِم ٲسۍ دۄہلہِ کھٮ۪وان، یِم ٲسۍ نہٕ دۄہ کران مکمل، بلا عذر ٲسۍ دۄہ تراوان۔ یِمنٕے چھُ یہِ عذاب کرنہٕ آمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ رۄبہ یتھ جماعتس دِ نجات۔ آمین یا رب العالمین۔ موقعہٕ چھُ، وُنہِ چھُ اسہِ موقعہٕ، وُنہِ تہِ بنو وفادار، وُنہِ تہِ کرو توبہٕ، وُنہِ تہِ یِمو واپس، معاف کری ذات ذوالجلال حضرت اللہ۔ بچاو پنُن پان یتھ رٮ۪تس۔ تھاو ٹریننگ، مہ کر غٲبت، مہ تھاو کینہٕ، مہ تھاو عداوت، مہ تھاو حسد، مہ تھاو بغض، مہ بن پنُن پان عذابُک مستحق بناون وول۔ حلال ترٲیِتھ چھُکھ حرام کامہِ اندر مبتلا، حلال چھُکھ تراوان اور حرام کامہِ اندر چھُکھ مبتلا گژھان۔ مزٕ چھُے لگان غٲبت کرنس، مزٕ چھُے لگان لیکھ پرنس، بدرد وننس، ہورٕ چھُے حلال بند، یورٕ چھُکھ حرامُک مرتکب گژھان۔ اوے یہِ ونن وول کرن بیان، دپان رمضان آو اے بے خبر، وتھ توبہٕ کر، وتھ توبہٕ کر۔ یتھ رٮ۪تس چھُ شیطان بند، موقعہٕ چھُ۔ ژٕ ہٮ۪ککھ یتھ رٮ۪تس زارٕ پار، بیٚیہِ چھُ اللہ تعالیٰ مزید یتھ رٮ۪تس تہِ مواقع فراہم، دُعٲہٕکۍ قبولیتٕکۍ مواقع فراہم کران۔ صُبحن چھُکھ وۄتھنہٕ تہٕ وۄتھنٕے سحرس ژٕ۔ از ما چھُے ژےٚ مُشکل گژھان؟ ووٚتھُکھ سحرس، کائناتُک رۄب چھُے آلو کران، چھا کانٛہہ مغفرت ژھانڈن وول؟ مغفرت ہا کٔرِس پروردگار۔ او چھا کانٛہہ گۄناہگار؟ چھا کانٛہہ عیال بار؟ چھا کانٛہہ بٮ۪مار؟ شفا ہا کٔرِس پروردگار۔ عرش مجید پٮ۪ٹھ پروردگار عالمین آسمانِ دُنیاہس پٮ۪ٹھ نزول۔ نزول کِتھ پٲٹھۍ کران، سُہ چھُ زانان پروردگار۔ آسمانِ دُنیاہس پٮ۪ٹھ نزول کران اور آلو دِوان، چھا کانٛہہ؟ چھا کانٛہہ بٮ۪مار؟ وَلہٕ بٮ۪مارن ہا کرٮ۪س شفا پروردگار۔ یہِ چھُ امہِ ورٲے، ماہ رمضان ورٲے تہِ۔ مگر ماہ رمضانس چھُے نہٕ ژےٚ مُشکل وۄتھُن، آز چھُکھ ژٕ ہُشارے آسان اتھ ٹایمس، مگر ژٕ چھُکھ آسان آوُر۔ ژٕ چھُکھ آسان آوُر، ژےٚ چھُے نہٕ یادٕے روزان، ژٕ چھُکھ روزان غٲفِل۔ اَمے ساتہٕ کرو زارٕ پار کائنات کہِ رۄبا، بہٕ چھُسے واریاہ بوٚڑ گۄناہ گار، میانٮ۪ن گۄناہن کر مغفرت، میانٮ۪ن عیبن کر پردٕ پوشی، میٲنۍ خطا کر معاف، بہٕ چھُسے بیمار، بیمار ٲسِتھ کرُم شفایاب، بہٕ چھُسے عیال بار، پروردگارا مےٚ کر یٲری، بہٕ چھُسے قرض دار، قرضس کرُم ادائیگی، مرض دار، مرضس کرُم شفا۔ اللہ تعالیٰ چھُ اورے آلو، مگر أسۍ چھِنہٕ یورٕ آلو کرن وٲلۍ بنان۔ دپان رمضان آو بے خبر، وتھ توبہٕ کر، وتھ توبہٕ کر۔ ملکو چھُ تُلمُت شور شر، وتھ توبہٕ کر، وتھ توبہٕ کر۔ وۄنۍ ہٮ۪س کیٛاہ؟ زارٕ پار کیٛاہ کرِ ہٮ۪س؟ یا رب، بہٕ چھُس نا نابکار، گۄنہن میانٮ۪ن چھا شُمار۔ أسۍ گٔنٛزراوُن ہٮ۪کو، ییٚمے ؤریِکۍ نہٕ ہٮ۪کو گٔنٛزرٲوِتھ، ییٚمے ؤری کٮ۪ن گۄنہن ہٮ۪کو نہٕ أسۍ گِنتی کٔرِتھ۔ اَتھ چھَنہٕ کَتھٕے 30 ؤرِین، 40 ؤرِین ہٕنٛز۔ موقع آوٕے، منٛگُس ازٕے زارٕ پار۔ دپُس، یا رب، بہٕ چھُس نا نابکار، گۄنہن میانٮ۪ن چھا شُمار۔ امہِ بار چھُم پھُٹمُت کمر، وتھ توبہٕ کر، وتھ توبہٕ کر۔ دُنیٲیی طور باسی نہٕ ژےٚ بار یہِ، مگر ییٚلہِ محشر واتہِ نا، کمبر پھٕٹرایس یہِ بار۔ یہِ گۄناہن ہُنٛد بار پھٕٹرایس، پتہٕ آسہِ کرٛٮ۪کہٕ دِوان، مگر یہِ بور والن وول آسہِ نہٕ، یہِ بور والن وول آسہِ نہٕ کینٛہہ۔ یہِ چھُ ژےٚ باسان، مےٚ چھُنہٕ شاید کِہیٖنۍ۔ نہ، بہٕ کیٛاہ گۄبیوسا؟ مےٚ کیٛاہ کانٛہہ چیٖزا چھُ ما گۄناہ سۭتۍ کھسان؟ مگر دۄہ واتہِ، ییٚلہِ یہِ بار بنایہِ ذاتِ ذوالجلال حضرت اللہ، امہِ بار چھُم پھُٹمُت کمر، وتھ توبہٕ کر، وتھ توبہٕ کر۔ دوٚپُن، ولہٕ توش وۄنۍ رمضان آو، ہٮ۪تھ بے کسن سامان آو۔ مےٚ چھُ یاد، لۄکٹہِ پٮ۪ٹھ ٲسۍ دَپان، وۄنۍ آو ماہِ رمضان، وۄنۍ بَنہٕ بہٕ کیٛاہ؟ وۄنۍ پَرٕ بہٕ نٮ۪ماز۔ أسۍ تہِ ٲسۍ وَنان پننہِ لۄکچارَس منٛز، وۄنۍ بَنیو ماہِ رمضان آو، وَس، وۄنۍ پَرٕ بہٕ نٮ۪ماز، وۄنۍ پھٕٹراو نہٕ بہٕ أزکہِ پٮ۪ٹھ۔ تی وَنَن وول دَپان، گژھ ژٕ بیدار، أزکہِ پٮ۪ٹھَے کر کسب، وۄنۍ گژھِ نہٕ مےٚ آیندٕ نٮ۪ماز مِس، آیندٕ قرآن مِس، آیندٕ رٕژر تہٕ خٲر مِس۔ دَپان، وَلہٕ توش وۄنۍ رمضان آو، ہٮ۪تھ بے کسن سامان آو۔ منٛگ منٛگ ژٕ کر شام و سحر، وتھ توبہٕ کر، وتھ توبہٕ کر۔ منٛگ منٛگ ژٕ کر شام و سحر، وتھ توبہٕ کر، وتھ توبہٕ کر۔ بیٚیہِ غم چھُم بہ محشر کیٛاہ کرے، ییٚتہِ آسہِ پانو مرمرے۔ ملکوت ییٚتہِ ہاوَن پزر، وتھ توبہٕ کر، وتھ توبہٕ کر۔ منٛگ سحرس تہِ، پروردگار چھُ دپان، ولہٕ منٛگ افطارس تہِ، للصائم فرحتان۔ فرمو کائناتٕکۍ امام صلی اللہ علیہ وسلم، أمِس روزدارس چھِ آسان زٕ خوشی۔ للصائم فرحتان، أمِس روزدارس چھِ زٕ خوشی آسان، فرحة عند الفطر، اکھ خوشی چھس تمہِ ساتہٕ آسان، ییٚلہِ روزدار چھُ شامن افطار کِس وقتس پراران۔ تریشہِ تریشہِ، بۄچھِ بۄچھِ، تریشہِ گلاس تہِ برونٛٹھ کنہِ، ویرایٹی برونٛٹھ کنہِ، میوٕ برونٛٹھ کنہِ، مگر کھٮ۪وان نہٕ۔ یپٲرۍ چھس آسان جسم چھُ دپان، بۄچھِ چھِ دپان کھٮ۪مہٕ ہا، تریشہِ دام چمہٕ ہا، کینٛژھا کرٕ ہا تناول، مگر آرڈر چھُس دپان، وُنہِ چھُے 10 منٹ، وُنہِ چھُے 15 منٹ، وُنہِ چھُے۔ اتھ پرٛارنس کوٗتاہ آسہِ کائناتُک رۄب کران انتظار، کوٗتاہ خۄش آسہِ لگان پروردگارس۔ اور پتہٕ تُلہِ یہِ بندٕ اتھٕ تھوٚد أتھۍ بۄچھِ اندر، أتھۍ تڑپہِ اندر، پتہٕ دپٮ۪س کائنات کہِ رۄبا، اے عظمت والہِ رۄبا، بہٕ چھُسے چٲنِس حُکمس پرٛاران۔ اے کائنات کہِ رۄبا، کرکھ نا میانٮ۪ن پٔتمٮ۪ن گۄنہن معاف؟ پروردگار دپٮ۪س، گژھ، کوٚرمَے معاف۔ کیازِ یہِ چھُ أمِس خوشی ہُنٛد۔ بیٛاکھ خوشی کر چھس؟ عند لقاء اللہ۔ ییٚلہِ یہِ سمکھن وول بنہِ، ییٚلہِ یہِ ملاقات کرن وول بنہِ رۄبس سۭتۍ۔ اکھ خوشی چھِ روزدارس کر؟ ییٚلہِ افطارُک ٹایم چھُس آسان۔ دوٚیِم خوشی چھس تمہِ ساتہٕ ییٚلہِ أمِس ملاقات گژھِ بذاتِ ذوالجلال حضرت اللہ۔ یعنی امہِ ساتہٕ چھُ أمِس ملاقات دِنہٕ وول کُس؟ پروردگار پانے۔ الصیام لی وانا اجزی بہ۔ اے ماہ رمضان چھُ میانہِ خٲطرٕ میانہِ بندا، امیُک اجر حض چھُے پانے پروردگار، یا امیُک اجر دِیی پانے پروردگار۔ علماء دپان امیُک ثواب چھُنہٕ ملکوت لیکھان۔ نہ، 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 نہ۔ حجُک ثواب لیکھان ملک، نمازِ ہُنٛد ثواب لیکھان ملک، پٔرٕن نماز، کوٚرُن حج، کوٚرُن زکوٰۃ ادا، کوٚرُن فلٲنۍ، مگر ییٚمیُک اجر چھُنہٕ لیکھنٕے کانٛہہ۔ کیازِ رۄب دپان، امیُک اجر چھُ مےٚ اَتھِ، امیُک اجر دِیی پانے پروردگار۔ کوٗتاہ دِمے، کِتھ پٲٹھۍ دِمے، سُہ پانے زانن پروردگار۔ رۄبا، یہِ کیٛاہ دٔلیٖل؟ یِم باقٕے عملہٕ تہِ چانہِ خٲطرٕ، مگر ژےٚ کیٛازِ دوٚپُتھ ماہِ رمضانس متعلق، یِم چھِ میانہِ خٲطرٕ، امیُک اجر دیٖوٕ پانے پروردگار؟ دپان، احتمال چھُ نماز پٔرِتھ دِکھاوا ما آسہِ یتھ۔ قٲضی صٲبنہِ موٗجوٗب ما پجتھ زیچھے پہمتھ؟ مولوی صٲب وٕچھِتھ ما کوٚرُتھ رکوع زیوٗٹھٕے پہم؟ حج کوٚرُتھ، خبر اتھ تہِ ما چھُ اندیشہٕ، ہاونہٕ موٗجوٗب ما کوٚرُتھ، حٲج صٲب ونہِ نہٕ۔ چھُنا، أسۍ چھِ امہِ موٗجوٗب تہِ کران، مےٚ گژھِ حٲج صٲب ونٕنۍ۔ نہ حض، عمرہ ہا کوٚرُن، پتہٕ حٲصِل گوٚوا کینٛہہ نہ گوٚوا کینٛہہ، سُہ گوٚو دوٚیِم سوال۔ سُہ چھُنہٕ اَسہِ حٲصِلہ گژھان۔ یہِ اَسہِ اَصٕل حٲصِل چھُ مغٕز کَرُن، تہِ چھُنہٕ حٲصِل گژھان۔ أسۍ چھِ یورٕ تہِ گژھان تِتھی تہٕ تورٕ تہِ یِوان تِتھی۔ الا ماشاء اللہ، ییٚمِس ییٚژھِ پروردگار۔ باقٕے چھِ أسۍ یورٕ تہِ گژھان، اَتھ کیٛاہ چھِ وَنان، گۄناہ گارٕے، تورٕ تہِ آسان نیتَس اندر، مےٚ گژھِ وَنٕنۍ کیٛاہ؟ ہتہٕ حض حٲج صٲب، ہتہٕ حض لَچھ رۄپیہِ بوٚڑ مۄہنیو حض، مۄکلیو، گوٚو ضایع۔ مگر یُس پٔزۍ پٲٹھۍ، تٔمِس چھُ اجر کَتہِ؟ اللہ تعالیٰ سٕنٛدِ دربار۔ اَتھ منٛز تہِ زکوٰۃ دیُتُتھ، اندیش چھُ اتھ منٛز تہِ آسہِ اورٕ یور، مگر صرف نہٕ ماہِ رمضان۔ اندر ژاو نفر، کھیوٚوُن بتہٕ تہِ، تریش تہِ چیٚنۍ، وٕچھ کٔمۍ۔ یہِ چھُ صرف کٔمِس درمیان؟ بندس تہٕ رۄبس درمیان۔ اوے چھُس رۄب دپان، یہِ چھُ میانہِ خٲطرٕ، امیُک اجر دِیی پانے پروردگار، امیُک اجر کری ادا پانے ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ وٕچھِو کوٗتاہ اجر چھُ اتھ۔ اکھ حدیث مبارک کرٕ بہٕ بیان اجرس متعلق۔ من صام یوما فی سبیل اللہ باعد اللہ وجہہ عن النار 70 خریفا۔ بخاری، کتاب الجہاد۔ ییٚمۍ اکھ دۄہ دوٚر روزٕ فی سبیل اللہ، أکِس دۄہس روٗد روزدار اللہ تعالیٰ سٕنٛدِ وتہِ اندر۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ سُنٛد چہرٕ کوٚر جہنم نِش 70 ؤری دوٗر پروردگار۔ اکہِ دۄہ سۭتۍ ییٚمۍ اکھ دۄہ دوٚر فی سبیل اللہ، بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلم، 70 ؤری گوٚو دوٗر یہِ جہنم نِش۔ اکہِ دۄہ سۭتۍ۔ اکہِ دۄہ سۭتۍ کوٗتاہ دوٗر؟ 70 ؤری گوٚو جہنم نِش دوٗر۔ یعنی یوٗتاہ 70 ؤرین انسان پکہِ، یوٗتاہ دوٗر گوٚو یہِ جہنم نِش، یُس اکھ دۄہ دٔر فی سبیل اللہ۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم، یُس ہسا کائناتس اندر روزدر روزن وول بنیو، أمۍ سُنٛد دعا چھُ قبوٗل کران پروردگار۔ وللہ عتقاء من النار وذلک کل لیلہ۔ پرٛٮ۪تھ رٲژ اندر چھُ نجات دِوان جہنم نِش پروردگار۔ أمِس روزدرس موقعہٕ اگر زارٕ پار کوٚرُن توٚگُس تہٕ نجات دِیَس جہنم نِش۔ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ، یُس جہنم نِش بچاونہٕ آو، فمن زحزح عن النار وادخل الجنة فقد فاز، سُہ گوٚو کامیاب و کامران۔ ابو ہریرہ بیان کران، ثلاثة دعوات مستجابات لا شك فيهن۔ ترٛےٚ دعا یِمن نہٕ ردٕے چھُ کران پروردگار، یِمن دعاہن نہٕ رد کران پروردگار، ڈائریکٹ قبول۔ دعوة الوالد لولده، مٲلۍ سُنٛد دعا اولادس متعلق۔ مٲلۍ سُنٛد دعا اولادس متعلق، یہِ چھُ زارٕ پار کران کائنات کہِ رب، میون اولاد کرُن آباد۔ رب چھُ دپان، نیر کوٚرمُے قبول۔ دوٚیِم، ودعوة المظلوم، مظلوم سُنٛد بد دعا نہٕ رد کران۔ ودعوة الصائم، روزدر سُنٛد دعا، یہِ تہِ نہٕ رد کران پروردگار۔ بیٚیِس حدیثس اندر کوٚر ودعوة المسافر۔ وۄنۍ زن اوس یہِ مول پتہٕ روزدر تہِ، مول اوس روزدر تہِ، أمۍ سُنٛد دعا ما چھُ روزدر سُنٛد دعا رد گژھان؟ پتہٕ چھُ یہِ مول تہِ، پتہٕ نیوٗتھ ژےٚ دۄدٕ گِلاس أمِس مٲلِس، دوٚپتھس، "مولا، ییٚمہِ سۭتۍ کر افطار۔" اکھ چھُ روزدر، بیٚیہِ چھُ مول۔ پتہٕ تُل أمۍ پنٕنۍ اتھٕ افطار ٹایمس تھوٚد، دوٚپُن، "پروردگارا، اے کریم رب، أمۍ أنۍ مےٚ یہِ نعمت، أمِس سورٕ روزِ نہٕ زانٛہہ نعمت۔ اے کائنات کہِ رب، بہٕ کوٚرنس خۄش، گژھِ میون اولاد کرُن خۄش۔" ژٕ گژھکھا زانٛہہ غمگیٖن؟ زانٛہہ گژھکھ نہٕ غمگیٖن۔ اگر أمۍ مٲلۍ، أمۍ ماجہِ تُل یہِ اتھٕ تھوٚد، دوٚپُن، "پروردگارو، یہِ میون نیٚچوٗ کرُن، أمِس کرُن دُنیا تہِ آباد، أمِس کرُن آخرت تہِ آباد۔" اکھ چھُے روزدر مول، اکھ چھُے روزدر یہِ موج، بیٚیہِ چھُ یپٲرۍ مٲلۍ سُنٛد تہِ دُعا، ماجہِ ہُنٛد دُعا۔ اتھ نہ چھُے ردٕے کران پروردگار، گژھ کرُن مول موج رٲضۍ۔ ژےٚ گوٚوُے رٲضۍ کائناتُک رب، کائناتُک رب گوٚوُے رٲضۍ۔ یہِ دُنیا تہِ کری آباد پروردگار، آخرت تہِ کری آباد پروردگار۔ مگر از تہِ واریاہ تِم بدنصیب، یِم مالٮ۪ن ماجٮ۪ن نِش، مول روزدر مگر تٔمِس نہٕ افطارس، نہ، تٔمِس نہٕ کھٔزٕر تہِ آو، سُہ ژھڑے تریشہِ سۭتۍ کران افطار۔ اولاد چھُ 10 قٕسمہٕ کھٮ۪وان، مگر مٲلِس چھُنہٕ دروازٕ یَلہٕ ترٛاوان، دروازٕ نہٕ یَلہٕ ترٛاوان کینٛہہ۔ أمۍ سٕنٛز روزٕ چھا قبوٗل؟ نہ۔ أمۍ سٕنٛز روزٕ کرِ نہٕ قبوٗل پروردگار۔ أمۍ سٕنٛز شبِ بیدٲری کرِ نہٕ قبوٗل پروردگار۔ أمۍ سٕنٛز سحری تہٕ افطٲری کرِ نہٕ قبوٗل پروردگار۔ اور أمِس روزدر سُنٛد دعا قبوٗل کرن پننہِ دربار پروردگار۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلمن، من صام یوما فی سبیل اللہ جعل اللہ بینہ و بین النار خندقا کما بین السماء والارض۔ یُس اکھ دۄہ بنیو روزدر روزن وول، یتھ حدیث مبارکس اندر کوٚرُکھ بیان، تٔمِس تہٕ جہنمس درمیان دی خندق پروردگار۔ اتھ خندقس درمیان آسہِ تیٖژاہ فٲصلہٕ، یوٗتاہ آسمان و زمینس برابر فٲصلہٕ۔ یُس اکھ دۄہ دڑیو فی سبیل اللہ روزدر، أمِس تہٕ أمِس شخصس درمیان کھنہِ خندق پروردگار۔ اتھ خندقس درمیان آسہِ تیوٗت فٲصلہٕ درمیانس، یوٗتاہ آسمان و زمینس فٲصلہٕ۔ دوٚپُن، توش بند نماز تہٕ بیٚیہِ رمضانس، تی مالہِ لگیو پانس سۭتۍ۔ کن تھو قرآنس بیٚیہِ حدیثس۔ ییٚلہِ ژٕ کائناتس اندر کامیاب چھُے گژھُن، تیٚلہِ چھِ یِم لمحات غنیمت۔ تیٚلہِ گٔے یِمن لمحاتن تھپھ کرٕنۍ، پنُن پان بناوُن یتھ رٮ۪تس اندر عبادت گُزار، یتھ رٮ۪تس اندر قرآن خوان۔ کۭتیاہ تِم بدقسمت، یِمو نہٕ قرآنٕے کھُلوو وُنہِ، یِمو نہٕ قرآنٕے مُژروو۔ کم سے کم صحابن کوٚرُکھ حُکم، یارو، کم سے کم ٲسۍزیو اکھ قرآن اختتام کران۔ یارن کوٚر بیان، نہ حظ، مےٚ حظ زیادٕ استطاعت۔ سُہ اوس أکسٕے راتس اکھ قرآن پران۔ دوٚپنَس، نہ، اکھ قرآن کر رٮ۪تس اندر۔ دوٚپنَس، نہ حظ، مےٚ حظ چھُ زیادٕ طاقت۔ دوٚپنَس، تیٚلہِ کر زٕ۔ دوٚپُن، نہ حظ، مےٚ حظ زیادٕ طاقت۔ دوٚپنَس، تیٚلہِ آس 7 دۄہن منٛز اکھ قرآنِ مجیٖد مۄکلاوان۔ 7 دۄہن منٛز اکھ قرآنِ مجیٖد۔ سُہ گوٚو پانے ژور قرآنِ مجیٖد۔ یہِ چھُ ساروی کھۄتہٕ لویسٹ کوٚرمُت بیان نبی رحمتن صلی اللہ علیہ وسلمن۔ باقٕے چھُ دپان کانٛہہ بہٕ مۄکلاو راتسٕے منٛز، یہِ چھَنہٕ تتھ سۭتۍ تہِ سیٚزر، سُہ چھُنہٕ ٹھیٖک کینٛہہ۔ البتہ انسان گوٚژھ برابر ترتیٖل سان، سیٚزرٕ سان قرآنِ مجیٖد، کم سے کم گوٚژھ توتہِ اکھ قرآنِ مجیٖد ماہِ رمضانس پرُن۔ اگر دپو نہ حظ، 1000 رۄپیہِ ترِ، گورمنٹن کوٚر اعلان، ہیٚچھِو ناو لیکھُن۔ مےٚ چھُ آز دۄہس وۄنۍ یِہوٚے کٲم کرٕنۍ، ناو ہیٚچھناو بُزرگ لیکھٕنۍ، أمِس ترِ 1000 رۄپیہِ۔ مگر قرآنِ مجیٖد ہیٚچھو نہٕ، رۄب سُنٛد کلام ہیٚچھو نہٕ، سُہ چھُ بدقسمت انسان، یُس ییٚمہِ دُنیا منٛز درٛاو تیُتھُے یُتھ اورٕ، یعنی قرآنِ مجیٖد، اللہ تعالیٰ سُنٛد کلام ہیوٚکُن نہٕ پٔرِتھ، یہِ چھُ بدقسمتی تٔمِس۔ تٔمِس پزِ افسوٗس کرُن پننِس پانس پٮ۪ٹھ، ییٚمۍ نہٕ یہِ قرآنِ مجیٖد پٔرِتھ۔ ادٕ اتھ چھُ اتھ معاملس اندر، ہر معاملس اندر کمزوری۔ ییٚمۍ نہٕ قرآنٕے زانٛہہ پوٚر، ییٚمۍ نہٕ حدیثٕے زانٛہہ پوٚر، سُے چھُ اسہِ فتوا، سُے چھُ آسان دپان اکھ اکھ فتوا، سُے چھُ آسان دپان حمامس پٮ۪ٹھ تِم افروٹ۔ انسان چھُ دپان شاید ژھٕنہِ یِہوٚے جہنمس تہِ تہٕ جنتس تہِ۔ ییٚتہِ چھُ جہنمُک تہٕ جنتُک فٲصلہٕ کم کران؟ یِمے، ییٚمۍ نہٕ زانٛہہ قرآنٕے مُژروو، ییٚمۍ نہٕ زانٛہہ حدیث مبارکٕچ کِتابٕے بُتھِ وٕچھ، سُے چھُ اَسہِ کیٛاہ دِوان؟ سُے چھُ فتوا دِوان۔ بہرحال، رۄب کٔرِن سارنٕے ہدایت۔ قرآن پٔرِو، یتھ رٮ۪تس کٔرِو قدر، یتھ رٮ۪تس بٔنِو توبہٕ کرن وٲلۍ، زارٕ پار کرن وٲلۍ، اور امہِ پتہٕ گُزٲرِو ؤری أتھۍ ٹریننگ پٮ۪ٹھ چھُ ؤری گُزارُن، تیٚلہِ چھِ کامیٲبی، تیٚلہِ چھِ کامرٲنی۔ وآخر دعوانا ان الحمد للہ رب العالمین۔